السلام علیکم سامعین و ناظرین، آز چھُ بودوار، مارچ رٮ۪تُک 29 تٲریٖخ تہٕ شعبان المعظمُک 26 تٲریٖخ۔ بہٕ تُہُنٛد میزبان ماجد گنایی، کٲشرِ خبرٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ دبستانِ ادب رفیع آباد کہِ بٹوارِ ہٕنٛدِ لفظ لفظ پروگرامُک لفظ آسہِ بُلبُل۔ اتھ سلسلس منٛز چھُ ناظمِ پروگرام محترمہ یاسمیٖن احد صاحبن تمام شٲعرن تہٕ ادیبن یہِ ووٚنمُت زِ شامن 7:30 بجہِ ترٛاوَن سٲری پنُن پنُن آڈیو۔ انجمنِ ادب گاندربل کشمیر کہِ طرفہٕ آو عالمی خواتین ہٕنٛدِس دۄہ کِس سلسلس منٛز آن لاین محفلِ مشاعرُک دوٚیِم شمارٕ 28 مارچ منعقد کرنہٕ تہٕ پروگرامٕچ صدارت سنبھٲل جناب پروفیسر شاد رمضان صٲبن، یِم زن انجمنِ ادب گاندربلٕکۍ چیف ایڈوائزر تہِ چھِ۔ تمام شٲعرو تہٕ قلمکارو، خاص کر بزمِ ادب ثقافت سرینگر تہٕ شہجارِ ادب لولابن چھُ یُتھ پروگرام منعقد کرنس پٮ۪ٹھ ادبی انجمن گاندربلس مبارکباد پیش کوٚرمُت۔ جناب شوکت ثاقب پوشپوری صٲبس چھِ تمام استاد شٲعرو تہٕ قلمکارو حوصلہٕ افزٲیی کٔرمٕژ، تِکیازِ أہنٛز نٔو نظم بعنوانِ بیٚنہِ چھِ تمام واٹس ایپ گروپن منٛز ژھالہٕ ماران، یُس زن پٔزۍ پٲٹھۍ قٲبلِ داد تہٕ قٲبلِ تعریف چھِ۔ امہِ نظمہِ ہٕنٛدۍ کینٛہہ مصرٕ چھِ: بیٚنٮ۪ن گژھِ لول ورتاوُن، پنُن زُو آیتن تھاوُن۔ بیٚنے چھِ بٲے دگ أنٛدری، یِہُنٛد دِل گژھِ نہٕ پھُٹراوُن۔ کشمیر یونیورسٹی ہُنٛد شعبہ اردو کرِ 31 مارچ اقبال لائبریری منٛز جناب اشرف عادل صٲبنہِ غزلہِ کتابہِ الہام سے پہلے ہٕنٛز رسم رونمٲیی ہٕنٛز تقریب۔ امہِ تقریب ہٕنٛز صدارت سنبھالن ڈاکٹر نثار احمد میر صٲب، یِم زن رجسٹرار جامعہ کشمیر چھِ، تہٕ ڈاکٹر ماجد زمان، کنٹرولر امتحانات جامعہ کشمیر، آسن مہمانِ خصوصی، تہٕ پروفیسر عادل امین کاک، ڈین فیکلٹی آف آرٹس جامعہ کشمیر، آسن مہمانِ ذی وقار۔ مہتمم آسن صدر شعبہ اردو پروفیسر اعجاز احمد شیخ صٲب۔ جویہِ ادب کٲج ناگ ہندوارِ سۭتۍ وابستہٕ تمام معزز ممبرو تہِ چھِ تنظیٖم کِس بٲنی ممبرس مشتاق صٲبنِس چچہِ باب صٲبنِس مرنس پٮ۪ٹھ دۄکھُک اظہار کوٚرمُت۔ سۭتی چھِ سرپرست کلچرل فورم کپوارہ کشمیر جناب ثاقب پوشپوری تہِ مشتاق قاضی آبادی صٲبس اظہارِ تعزیت کران، تِکیازِ یِمن چھِ راتھ چچہِ باب صٲب ییٚمہِ دُنیا رخصت سپٕدمٕتۍ۔ تہٕ یپٲرۍ چھِ محبوب العالم ادبی سوسایٹی سۭتۍ وابستہٕ تمام ممبرو تہِ جویہِ ادب کٲج ناگ کِس سیکرٹری جناب مشتاق قاضی آبادی صٲبس چچہِ باب صٲبنِس مرنس پٮ۪ٹھ دۄکھُک اظہار کوٚرمُت تہٕ خۄدایس منٛگان زِ مرحوٗمس کٔرِن جنت الفردوس تہٕ لواحقیٖن کٔرِن صبرِ جمیٖل عطا۔ چیف ایڈمن ادبی انجمن گروپ مجروح کشمیری صٲبن چھِ یہِ خبر سوٗزمٕژ زِ ادبی انجمن کِس واٹس ایپ گروپس منٛز اوس راتھ اکھ نظر پروگرامس تحت جناب شوکت ثاقب پوشپوری صٲبٕنۍ اکھ نظم، ییٚمیُک عنوان اوس بیٚنہِ، پوسٹ کرنہٕ آمٕژ، یتھ پٮ۪ٹھ واریاہو معزز ممبرو، بالخصوص وۄستاد ادیبو تہٕ شٲعرو کتھ کران ووٚن زِ یہِ نظم چھِ اکھ شاہکار تہٕ پوشپوری صٲبن بہتریٖن پٲٹھۍ بیٚنہِ ہٕنٛز ترجمٲنی کٔرمٕژ تہٕ یہِ چھِ قٲبلِ داد تخلیٖق قرار دِنہٕ آمٕژ۔ اتھ تخلیٖق پٮ۪ٹھ کتھ کرن والٮ۪ن منٛز چھِ جناب اشر اشرف صٲب، جناب ارشا ماگٲمی صٲب، راشد منظور صٲب، کوثر منظور صٲب، بشیر طاہر صٲب، غلام حسن عجمی صٲب تہٕ روح اللہ بہاول پوری صٲب قٲبلِ ذِکر۔ جناب شوکت ثاقب پوشپوری، یِم کلچرل فورم کپوارہٕکۍ سرپرست چھِ، کٔر تمام شٲعرن، ادیبن تہٕ قلمکارن ہُنٛد شُکریہ ادا۔ سۭتی ووٚنُکھ زِ مجروح کشمیری صٲب چھِ وۄستاد شٲعر تہٕ ادیب، یِم چھِ بے لوث پٲٹھۍ کٲشرِس ادبس سۭتۍ سۭتۍ اردو ادبٕچ تہِ خدمت کران، تِکیازِ یِہُنٛد یہِ ادبی انجمنُک پلیٹ فارم چھُ بلا لحاظ تمام شٲعرن اتھ پلیٹ فارمس پٮ۪ٹھ أنِتھ ادبہِ حوالہٕ اکھ بہتریٖن مثال قٲیِم کٔرمٕژ، یُس قٲبلِ ستٲیِش چھِ۔ مجروح کشمیری صٲبن ووٚن اسہِ سۭتۍ کتھ کران زِ یہِ پروگرام یی انشاءاللہ عیٖد پتہٕ بیٚیہِ چلاونہٕ۔ تاہم چھُ اسہِ برونٛہے اعلان کوٚرمُت زِ ماہِ رمضان کِس آمدس پٮ۪ٹھ یی 1 اپریل شامچہِ 8 بجہِ واٹس ایپ پیجس پٮ۪ٹھ اکھ مشاعرٕ کرنہٕ۔ دلچسپی تھاون وٲلۍ شٲعر سوزن پنُن کلام گروپس پٮ۪ٹھ۔ گلشن اردو کشمیر کرِ 31 مارچ شامن 8:30 بجہِ پٮ۪ٹھ 9:30 تام پروگرام ندرتِ بیان پیش، تہٕ ییٚمیُک لفظ آسہِ دِل، تہٕ اَمہِ پروگرامٕکۍ نگراں آسن شبیر فہمی صٲب تہٕ رخسانہ پروین صاحبہ۔ تمام گروپ ممبرن چھُ وننہٕ آمُت زِ تِم لیکھن دِل لفظس پٮ۪ٹھ اردو یا کٲشِر پٲٹھۍ پنُن کلام تہٕ ترٛاوَن واٹس ایپ نمبرس پٮ۪ٹھ۔ مدرسہ تعلیم القرآن و حدیث یاربل پورہ قوسم باغ ہاکپٲرِس منٛز آو اوترٕ اَکہِ پُروقار تقریبہِ ہُنٛد سَنٛز کرنہٕ۔ تقریبہِ منٛز ٲسۍ مدرسہٕ انتظامیہ تہٕ بچن ہٕنٛدۍ والدین تہِ بُلاونہٕ آمٕتۍ۔ پروگرامس منٛز ٲسۍ مفتی جاوید صٲب، حافظ سمیر صٲب تہٕ مولوی ریاض صٲب تہِ موجود۔ بچو پٔرۍ نعت تہٕ اڑیو کٔرۍ تقریر، ییٚمہِ سۭتۍ پروگرام شوٗبدار بنیاو۔ ٲخرس آیہِ بچن ہٕنٛز حوصلہٕ افزٲیی خٲطرٕ بچن منٛز کینٛہہ انعام تہِ تقسیٖم کرنہٕ۔ دارالعلوم مہتمم سُنٛد ونُن چھُ زِ آیندٕ یِن امہِ کھۄتہٕ تہِ جان پروگرام کرنہٕ، صرف چھِ صاحبِ ثروت لوٗکن ہٕنٛز مدتٕچ ضروٗرت۔ یپٲرۍ کِنۍ چھِ دارالعلوم قادریہ نوگام ترٛکپورہ پٮ۪ٹھ تہِ یہِ خبر وٲژمٕژ زِ دارالعلومس اندر چھِ الہٕ پلہٕ 60 بچہِ قرآن تہٕ حدیثٕچ تعلیٖم حٲصِل کران تہٕ راتس دۄہس چھُ اتہِ کھٮ۪ن چٮ۪نُک انتظام مُفت بچن ہٕنٛدِ خٲطرٕ۔ دارالعلومس اندر چھِ واریاہن چیٖزن ہٕنٛز کمی۔ صاحبِ ثروت لوٗکن چھِ گُزٲرِش یِوان کرنہٕ زِ ماہِ رمضانُک مُقدس رٮ۪تھ مدنظر تھٲوِتھ کٔرِو یتھ دارالعلومس تہٕ یِمن قرآن پرن والٮ۪ن بچن ہٕنٛدِ خٲطرٕ مدد، تاکہِ صدقہ جاریہ گژھِ حٲصِل۔ ہیری پورِ پٮ۪ٹھ چھِ یہِ خبر وٲژمٕژ زِ مدینہ کالونی منٛز چھِ مسجد مدینہٕچ کٲم شد و مد سان جٲری۔ صاحبِ ثروت لوٗکن چھِ یِم گُزٲرِش کران زِ تِم کرن یِمن مدد، تاکہِ یہِ مسجد شریف گژھِ ماہ صیامس منٛز مکمل۔ ناظریٖن، یِم آسہٕ کینٛہہ خاص خاص خبرٕ۔ دِیِو اجازت، خدایس حوالہٕ۔